لارے سانہِ کٔشیٖرِ منٛز چھِ ڈسکوری چینلن ہٕنٛدۍ زٕ وَنموہنی ژٔلِتھ آمٕتۍ۔ گۄڈٕ بوزی یِمن کیٛاہ چھُ ناو۔ میں ہوں منو آرام سوہاگ۔ کیٛاہ؟ یہ کیٛاہ ووٚنُتھ ژےٚ؟ ہو، مےٚ چھُ فیس ماران چانہِ کھۄتہٕ اصل۔ ژےٚ ژھۄکرووُے میادٕ۔ مےٚ چھُ وٕنکٮ۪ن اَکُے چیٖز یاد پٮ۪وان۔ میں ہوں راجا، میں ہارڈ بھی ہوں اور ہارڈ بھی ہوں۔ ژےٚ چھُ زِنہِ موٚنٛڈ، ژےٚ کتہِ چھُ موزٕ کھۄر اوٚنمُت؟ ژےٚ گژھی نہٕ سخت، ادٕ کیٛاہ گژھی؟ ژےٚ ییٚلہِ موزٕ کھۄر دِدی سۭتۍ اوس پٮ۪وان وۄتھُن بِہُن، پتہٕ چھُکھ راے یِوان پانے۔ نہیں رہتا میں کبھی بھی اداس، اداس دلوں کی میں بجھاتا ہوں پیاس۔ کیٛاہ بلاے چھُ؟ اسہِ چھُنہٕ پیاس۔ ژےٚ پزی گُلزار پیٖرس نِش گژھُن، سُہ چاوٕے سمندر۔ نام انسان۔ ہو راتہٕ مۄغلا، ژےٚ کتھ ناو چھُ؟ زنہٕ چھُکھ پٹھوٲرۍ کھاتہٕ۔ ژےٚ پزی پنُن پان لاک ڈاوُن کرناوُن۔ مجھ پہ دنیا دیوانی ہے ساری۔ ژےٚ ووٚنُے نا میادٕ مہٕ ژۄکراوٕے۔ بدل کینٛہہ وَنٕے، ژےٚ ییٚلہِ کیمراہس تلہٕ آسی یِوان، سُہ تہِ آسی ونان، مےٚ کرنٲوِو کارنٹاین۔ نہ میں نر، نہ میں ناری، پڑوں گی میں سب پہ بھاری۔ ژٕ نی تیٚلہِ تاوَن پانس، نہ چھُ ژےٚ نر، نہ چھُ ناری۔ تیٚلہِ کیٛاہ چھُ ژےٚ؟ تیٚلہِ چھُ ژےٚ مودی۔ بالکل۔ یِم کتھ کٔرِتھ پزی ژےٚ تیزاب آب طہارت کرُن۔ اوٚتام اوس کٔشیٖر مشہوٗر ژوٗنٛٹھۍ موٗجوٗب، وۄنۍ گژھی ژوٗنٛٹھۍ موٗجوٗب مشہوٗر۔ ہو، مےٚ چھُ باسان، یِم دۄشوے چھِ ژوٗنٛٹھۍ ژٔلمٕتۍ۔ ژےٚ کیٛاہ چھُ باسان؟ کمنٹن منٛز ؤنِو ضروٗر۔